بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، بھارتس منٛز کرونا وائرس وبہٕچہِ دوٚیمہِ لہرِ کِنۍ یُس تبٲہی تہٕ انسٲنیت سوز صورت حال پٲدٕ سپٕزمٕژ چھِ، تمہِ کِنۍ ییٚتہِ مودی سٕنٛدِ ڈیجیٹل انڈیا کہِ دعوُک اولہٕ وانگُن نوٚن درٛاو، تتہِ چھِ بھارتس منٛز امہِ کرونا وائرس کِنۍ پٲدٕ سپٕزمٕژِ ناس تراہ صورت حالٕچ ذمہٕ دار تہِ مودی حکومتٕے ٹھہراونہٕ یِوان۔ مودی سپُد عالمی طبی ماہرینن ہٕنٛدِ طرفہٕ کرونا وائرس چہِ دوٚیمہِ لہرِ ہٕنٛدیو سنگین خطراتو نِش پیشگی آگٲہی دِنہٕ باوجود بھارتی عوام کٮ۪ن زُوَن امہِ کرونا وائرس وبا نِش بچاونہٕ باپتھ ہنگٲمی اقدام یا انتظام کرنس منٛز مکمل پٲٹھۍ ناکام۔ بھارتس منٛز یَوٕ ژٔنٛدٕروارِ دۄہ ییٚمہِ انمان 3,52,991 لوٗکن منٛز کرونا وائرسٕچ تشخیص تہٕ أتھۍ أکسٕے دۄہس منٛز 2812 لوٗکھ کرونا وائرس سۭتۍ از جان سپٕدۍ۔ یہِ چھِ وٕنکیٚنس تامتھ ریکارڈ گرٛنٛز وننہٕ یِوان۔ بھارتس منٛز کرونا وائرس وبا سۭتۍ مُتٲثر سپدن والٮ۪ن لچھِ بدٮ۪ن لوٗکن ییٚتہِ ہسپتالن منٛز علاج باپتھ بیڈ، آکسیجن تہٕ مابقی دوا بیترِ میلُن مُشکِل بلکہِ ناممکن بنیومُت چھُ، تتہِ چھِ بھارتس منٛز کرونا وائرس سۭتۍ بٮ۪مار سپٕدمٕتۍ لُکھ تہٕ تِمن سۭتۍ تِہنٛدۍ تیماردار گرِکۍ بٲژ تٲنۍ سڑکن، گلی کوچن تہٕ ہسپتالن نیبرٕ کنٮ۪ن بے سر و سامٲنی ہٕنٛدِس حالتس منٛز آہو زٲری کران۔ امہِ تمام تر کاژِ نہٕ یِنہٕ واجنہِ بدترین صورت حالُک ذمہٕ دار نریندر مودیَس قرار دِوان، یُس نریندر مودی بھارتی عوامس کرونا وائرسٕکہِ امہِ قہر نِش بچاونہٕ باپتھ ہنگٲمی اقدام کرنہٕ بجایہِ انتخابی ریلین منٛز بھارتی عوامس شٲلۍ تارکھ ہاونس منٛز مصروف روٗد۔ مودی حکومتُک ہیٚنٛدٮ۪ن ہُنٛد ساروٕے کھۄتہٕ بوٚڑ مذہبی تہوار کُمبھ میلس اجازت دیُن تہِ بنیوو بھارتس منٛز کرونا وائرس اتھ بٔڑِس پیمانس پٮ۪ٹھ پھٔہلنُک بٲعث۔ کانگریسی لیڈر راہل گاندھی، پرینکا گاندھی، حیدرآبادٕکۍ بھارتی ممبر پارلیمنٹ اسدالدین اویسی سان یِم بھارتی سیاست دان چھِ، تجزیہ نگار چھِ، ییٚتہِ تِم نریندر مودیَس امہِ تمام تر صورت حالُک ذمہٕ دار قرار دِوان چھِ، تتہِ چھِ عالمی ذرائع ابلاغ تہِ بھارتس منٛز کرونا وائرسٕچہِ اتھ بٔڑِس پیمانس پٮ۪ٹھ تبٲہی ہُنٛد ذمہٕ دار مودیَس قرار دِوان۔ دی گارڈین، نیویارک ٹائمز تہٕ مابقی عالمی سطحٕکیو اخبارو چھِ مودی سٕنٛزن ناکام پالیسین پٮ۪ٹھ شدید تنقید کٔرمٕژ۔ ہرگاہ مودی حکومتن لوٗکن ہٕنٛدِ تنقید نِش بچنہٕ باپتھ سوشل میڈیاہس پٮ۪ٹھ پابندی تہِ عائد کٔر، مگر امہِ باوجود چھِ لوٗکھ مودی سٕنٛزِ نااہلی پٮ۪ٹھ مشتعل سپٕدمٕتۍ تہٕ مودی حکومتس شدید نالان۔ ٹاٹھیو تہٕ عزت دار بوزن والیو، ریڈیو صدائے حریتٕچ یوٹیوب چینل کٔرزیو ضروٗر سبسکرائب تہٕ اسہِ دیٖزیو ضروٗر فیڈ بیک تہِ۔ دِیِو مےٚ اجازت تہٕ بِہِو خۄدایس حوالہٕ۔